نمسکار مہراج چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ میون پرنام چھُو تۄہہِ سارنٕے۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ بھگوت گیٖتایہِ چھُ کوٚرمُت کٲشِر پٲٹھۍ ترجم سادھو صٲبَن۔ ؤلِو أسۍ تہِ بوزو، أسۍ تہِ پَرو۔ دوٚیِم ادھیاے۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ اتھ دوتیو ادھیایہ۔ سانکھیہ یوگ۔ سنجے اُواچ۔ تم تتھا کرپیا وِشٹم اشروپورن آکولیکشنم وِشیدنتم اِدم واکیم اُواچ مدھسودنہ۔ اَمیُک ارتھن۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ شری کرشن چھُ اتھ منٛز ونان شریٖر تہٕ آتمایہِ ہُنٛد گیان۔ پرِ یُس یہِ بارمبار، سہل گژھٮ۪س سنسار ویوہار۔ گۄڈٕنیُک شلوکُک ارتھن۔ شری کرشنن کیٛاہ ووٚن ویاکُل تہٕ مویوٗس ارجنس، آر ہوٚت بیٚیہِ شوکاکُل نیترو یُس چھُ اوٚش ہاران۔ حال یہِ وٕچھِتھ تٔمۍ سُنٛد کیٛاہ ووٚن تس مدھسودنن، دھرتراشٹرس بوزناوِ وۄنۍ سنجے اَمہِ کُے حال۔ پرِ یُس یہِ بارمبار، سہل گژھٮ۪س سنسار ویوہار۔ شری بھگوان اُواچ۔ کُتستھا کشملم اِدم وِشمے سم اُپستھِتم اناریہ جُشٹم اسورگیم اکیرتیہ کرم ارجن۔ ارتھ۔ سنکٹ چہِ گرِ ہے ارجن، ژےٚ ہِوِس شرٛشٹھ اِنسانس، زانان یُس چھُ منُش جنمُک ابھِپراے، کرم تہٕ سنسکار۔ وٕنکٮ۪نس یتھ سمایس گوکھ کیازِ یوٗت لاچار؟ امہِ سۭتۍ چھِنہٕ پراوان سۄرگس منٛز جاے کانٛہہ۔ اپیش تہٕ اپکیرتی صرف یِتھ کٔنۍ چھِ پراوان۔ ارجنس ووٚن شری کرشنن وٕچھِتھ تس یُتھ بے حال۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ ترٛیٚیِم شلوک۔ کلیبیم ما سمگما پارتھ نیتت تۄیہِ اُپپدیتے۔ کھُدرم ہృدے دوربلیم تیکتوتِشٹھ پرنتپ۔ اَمیُک ارتھ۔ وۄتھ وۄنۍ ہے ارجن، یہِ لاچٲری ژٕ مٔشراو۔ ژےٚ ہِوِس شوٗر ویٖرس چھا یہِ نِربلتا شوٗبان؟ دُشمنس زینن والی ہے ارجن، دُربلتا ژٕ ترٛاو۔ بے خوف روٗزِتھ تھوٚد وۄتھ تہٕ گژھ یۄدھ خٲطرٕ تیار، گٔژھِتھ سہل سنسار ویوہار۔ بھو ساگرس لگٮ۪س تار۔ ارجُن اُواچ، ژوٗرِم شلوک۔ کتھم بھیشمم اہم سانکھے درونم چ مدھسودن۔ ایشوبھیہ پرتیوشامی پوجارہو ہریسودن۔ ارتھ امیُک، ژوٗرمہِ شلوکُک۔ شری کرشنس ووٚن ارزن دیون، ہے شتروہنتا تہٕ مدھسودن، رن بھوٗمہِ منٛز بہٕ کِتھ کٔنۍ چلاوٕ یہِ تیٖر کمان؟ یِژھِ دشایہِ منٛز چھا نیران کمانہِ منٛز بان؟ مارنہٕ باپتھ یِم چھِ پوٗجنی بھیشم تہٕ درون مہان۔ ہے کرشن، سٮ۪ٹھاہ چھُ کٹھِن، ہٮ۪کہٕ نہٕ کٔرِتھ بہٕ یُتھ مار۔ شری کرشن چھُ اَتھ منٛز وَنان، شریٖر تہٕ آتمایہِ ہُنٛد گیان۔ پوٗنٛژِم شلوک۔ گروٗن ہتوا ہی مہانوبھاوان شریو بھوکتم بھیکشم اپی ایہ لوکے۔ ہتوا ارتھ کامان تہ گروٗن ایہیو بھنجیہ بھوگان رُدھِر پردگدھان۔ اَمیُک ارتھ، یِم دۄنوَے مہاپُرُش چھِ گۄرٕ میٲنۍ بیٚیہِ مہانوبھاو، یِمن مارنہٕ کھۄتہٕ چھُ نا بیٖچھِتھ اَنہٕ کھیوٚن جان۔ یِتھٮ۪ن مہاپُرشن ہُنٛد وَدٕ کٔرِتھ زَن چھُس وٕچھان، اَنس میٲنِس ما آسہِ یِہُنٛد رتھ مٔتھِتھ مےٚ باسان۔ مارٕنۍ یِم چھُنہٕ جان تہٕ کُنہِ رنٛگہٕ چھُس نہٕ یژھان۔ یۄدوَے کیول یِم وٕچھان پننہِ لابُک ویوہار، پرِ یُس یہِ بارم بار، سہل گژھٮ۪س سنسار ویوہار۔ شیٚیِم شلوک۔ نہ چیتد ودمہ کترت نو گریہ یتوا جییم یدی وا نو جییوہ یان ایو ہتوا ن جیجیویشامہ تے اوسستھا پرمکھے دھرتراشٹراہ۔ اَمیُک ارتھ، ہے بھگوان، اَسہِ کیٛاہ پتہ یُدھ کرُن چھا غلط یا جان؟ یتھ یۄدس کُس زینہِ یہِ تہِ چھنہٕ کٲنٛسہِ پتہ۔ یِم اَسہِ چھِ مارٕنۍ تہِ زیننہِ، تِم چھِ سٲنۍ بٲے باندو، ٹٲٹھِس دھرتراشٹر سٕنٛدِ شُرۍ۔ برونٛٹھ کنہِ یِم جنگس تیار، دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ سٔتِم شلوک۔ کارپنیہ دوش اُپہت سوبھاوہ، پرٛژھامی تواں دھرم سموٗڈھ چیتاہ۔ یت شریہَ سیات نشچتم بروہی تن مے، ششیتے اہم شادھی ماں تواں پرپنم۔ اَمیُک ارتھ، اگیان بیٚیہِ مُڈ باو کِنہِ ژۄپٲرۍ باسان مےٚ اندھکار، نہ سونٛچُن نہ سمجھُن تگان۔ زن گٔمٕژ چھم بۄد مےٚ بیکار، آمُت چھُسَے ژےٚ شرن۔ کرتم مےٚ شیٚشہِ سویکار، ہاوتم کلیانٕچ تِژھ وتھ۔ دوٗر گژھٮ۪م مےٚ اندھکار۔ شری کرشن چھُ اتھ منٛز ونان، شریٖر تہٕ آتمایہِ ہُنٛد گیان۔ ٲٹھِم شلوک۔ ن ہی پرپشیامی مم اپنودیات، یت شوکم اشوچنم اندریانام۔ اواپی بھومو اسپترم ہردیم، راجیم سرانام اپی چ آدھپتیم۔ امیُک ارتھ، یہِ شوک بیٚیہِ نِربلتا ترٛاونُک کانٛہہ تہِ سادن چھُس نہٕ ہٮ۪کانٕے وٕچھِتھ نہ سوٗنٛچِتھ۔ ہے شری کرشن، دھن دانہِ سمپوٗرن پرتھوی ہٕنٛز میلٮ۪م اگر رازسی یا یۄدوَے مےٚ روزٮ۪م دیوَن ہٕنٛز تہِ دیا درشٹی، باسان چھُم نہٕ توتہِ میلٮ۪م اَمہِ شوکہٕ نِش مُکتی۔ پَرِ یُس یہِ بارم بار، سہل گژھٮ۪س سنسار ویوہار۔ سنجے اُواچ۔ ایومکتوا ہرشیکیشم گڑاکیشہ پرنتپہ، ن یوتسے اتی گووندم اکتوا توشنیم ببھوو ہ۔ امیُک ارتھ، سنجے ونان دھرتراشٹرس، ہے راجن، وۄنۍ بوز انتریامی شری کرشنس کیٛاہ ووٚن تٔمۍ ارزنن، ییٚمہِ زیٖنمٕژ چھِ نیٚنٛدٕر، ییٚمہِ زیٖنمٕژ چھِ نیٚنٛدٕر، بیٚیہِ چھُ سٮ۪ٹھاہ گۄنوان۔ ؤنِتھ یہِ بیوٗٹھ ژھۄپہٕ کٔرِتھ، کوٚرنس یۄد لڑنس اِنکار۔ ؤنِتھ یہِ بیوٗٹھ ژھۄپہٕ کٔرِتھ، کوٚرنس یۄد لڑنس اِنکار۔ 10ہِم شلوک۔ تم اُواچ ہرشیکیشہ پرہسن اِو بھارت۔ سینیوربھیورمدھیہ وِشیٖدنتم اِدم وچہ۔ امیُک ارتھ، ہے بھرت ونشی دھرتراشٹر، بوز وۄنۍ ژٕ انمول وچن۔ یہِ چھُ سنجے ونان۔ ہے بھرت ونشی دھرتراشٹر، بوز وۄنۍ ژٕ انمول وچن۔ کیٛاہ ووٚن اسان اسان انتریامی شری کرشنن شوکاکُل ارزنس، دۄنوٕنی سیناین منٛز باگ، دوٚیِم ادھیاے چھے ساکار۔ بھگوت گیتایہِ ہُنٛد سار، دوٚیِم ادھیاے چھے ساکار۔ بھگوت گیتایہِ ہُنٛد نمسکار تہٕ پرنام۔ مہراج چھُ تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیتا۔ یتھ بھگوت گیتایہِ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ ہرے کرشنا۔ اوم پرماتمنے نمः۔ شری بھگوان واچ۔ آز مہراج چھُ 11ہِم شلوک، دوٚیمہِ ادھیایہِ ہُنٛد 11ہِم شلوک۔ اشوچان انوشوچاتم پرگیاوادश्च भाषसे। गतासूनगतासूंश्च न अनुशोचन्ति पण्डिताः। اَمیُک عرض۔ ہے ارجن ٲسِتھ وِدوان، کیٛازِ چھُکھ ژٕ شوک کران؟ تتھ کیٛاہ چھُ شوکٕے کرُن؟ یہِ شوک یوگی چھُنہٕ آسان۔ زِندٕ یا مٔرمٕتِس چھا شوک کران؟ ژےٚ ہِوِ زانن وٲلۍ اِنسان بٔنِتھ وَنہِ ارجنس گۄر۔ شری کرشنن کوٚر ویوہار، گٔژھِتھ سہل سنسار ویوہار۔ بھو ساگرس لگٮ۪س تار۔ 12ہِم شلوک۔ न त्वेवं जातो नासं न त्वं न इमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयम् अतः परम्। اَمیُک ارتھ 12ہِمہِ شلوکُک۔ ژےٚ ما چھُے کینٛہہ تیُتھ باسان، ژےٚ تہٕ مےٚ برونٛٹھ اوسمُت چھُنہٕ کانٛہہ، نہ ٲسمٕتۍ چھِ یِم رازے، نہ اَسہِ پتہٕ آسہِ وۄنۍ کانٛہہ۔ یہِ چھُنہٕ زانٛہہ تہِ سمبھو کہِ بہٕ اوسُس نہٕ زانٛہہ۔ پتہٕ وۄتھٕ أسۍ سٲری، ٲسمٕتۍ چھِ بیٚیہِ آسو۔ یِتھَے کٔنۍ چھُ یہِ پکوُن تہٕ روزِ پکان سنسار۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ 13ہِم شلوک۔ देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरे प्राप्तः धीरः तत्र न मुह्यते। اَمیُک ارتھ، 13ہِمہِ شلوکُک ارتھ۔ یِتھ کٔنۍ یَتھ شریٖر کایاے یِوان بیوٚن بیوٚن اوستھاے، بالک پنہٕ پتہٕ یُوا اوستھا، بیٚیہِ یِوان ورٛدھ اوستھا، ورٛدھ اوستھایہِ وٲتِتھ چھُس گژھان انتس ناش، سمیس سۭتۍ یِم بدلاو اتھ کایایہِ چھِ یِوان، نشٹ گٔژھِتھ یہِ شریٖر، آتما تہِ شریٖر بدلاوان، زانن وٲلۍ گیٲنی شریٖرُک موہ امی تراوان، شریٖرُک موہ تراونس گیٲنی ونان گاٹہٕ جار، گٔژھِتھ سہل سنسار ویوہار، بھو ساگرس لگٮ۪س تار۔ 14ہِم شلوک۔ मात्रा स्पर्शात् कौन्तेय शीतोष्ण सुखदुःखदः। आगमापायिनो नित्याः तान् तितिक्षस्व भारत। اَمیُک عرض، ہے کُنتی پُتر ارجن، سۄکھ دۄکھ چھِ یِوان تہٕ گژھان، یِتھ کٔنۍ سردی گرمی۔ موسم چھِ یِوان تہٕ گژھان، یِژھن وِزٮ۪ن سہن کرنُک۔ منشس پزِ کرُن ابیاس، یِم سۄکھ دۄکھ چھِ سٲری کیول اِندرٛیہ ابیاس، اتھ وِشیس وش کرنُک پریاس گژھِ کرُن بار بار۔ دوٚیُم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ 15ہِم شلوک۔ یم ہی ن ویتھینتی تے پُرشم پُرشریشبھ، سم دُکھ سُکھم دھیرم سہ امرتتوایہ کلپتے۔ 15ہمہِ شلوکُک ارتھ۔ پُرشن منٛز شرٛیشٹھ ہے ارجن، پانے چھُکھ ژٕ زانوُن، سۄکھس دۄکھس گژھِ نہٕ وِچلِت، روزِ سمبھاو اتھ سمیس، پرم دھامس سُہ پرٛٲوِتھ، مُکتی تس چھِ میلان، گٔژھِتھ سہل سنسار ویوہار، بھو ساگرس لگٮ۪س تار۔ 16ہِم شلوک۔ ن استا ودیتے بھاوہ ن ابھاوہ ودیتے ستہ، اُبھیو اپی درشٹا انتہ تو انیوتتو درشبھی۔ امیُک ارتھ۔ اپزِس کانٛہہ نا چھُے بھاو، پزرس چھُنہٕ کُنہِ ابھاو۔ گیانوان زانان چھِ یِمن دۄنوٕنی ہُنٛد پرٛبھاو۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ 17ہِم شلوک۔ اوِناشی تُو تت ودھی یین سروم ادم تتم، وناشم اوییہ اسیہ ن کشچت کرتم ارہتی۔ امیُک ارتھ۔ ییٚمہِ سٕنٛدِ سۭتۍ یہِ جگت چھُ ویاپت، اوِناشی تٔسۍ زان، تٔسی اوِناشی بھگوانس ناش کرنُک تہِ سامرتھ۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیتایہِ ہُنٛد سار۔ 18ہِم شلوک۔ انتونتہ اِمے دیہا نِتیہ اُکتا شریرِنہ، اناشِنہ اپریمییسیہ تسمات یُدھیسو بھارتھ۔ امیُک ارتھ۔ آتما چھِ اوِناشی، شریٖرس سوبھاو ناشوان، توے چھُسے ونان ارجن، امہِ شریٖرُک موہ تراو۔ ہے بھرت ونشی ارجن، یۄدھ کرنس گژھ تیار، گٔژھِتھ سہل سنسار ویوہار، بھو ساگرس لگی تار۔ 19ہِم شلوک۔ یو اینم ویتھی ہنتارم یہ ن اینم، یہ اینم ویتھی ہنتارم یچ اینم منیتے ہتم، उभौ तौ न विजानीतः न अयं हन्ति न हन्यते। اَمیُک عرض، یہِ آتمان ماران کٲنٛسہِ، نہ چھُ کانٛہہ اَتھ مٲرِتھ ہٮ۪کان۔ یُس یہِ تتوٕ گیان زانان، سُے مَنُش گوٚو گیانوان۔ دوٚیِم ادھیاے چھے ساکار، بھگوت گیٖتایہِ ہُنٛد سار۔ 20ہِم شلوک۔ न जायते म्रियते वा कदाचित्, न अयं भूत्वा भविता वा न भूयः। अजः नित्यः शाश्वतः अयं पुराणः, न हन्यते हन्यमाने शरीरे। اَمیُک عرض، اجنما شاشوت پُراتن سناتن چھِ یہِ آتما۔ یہِ آتما زانٛہہ چھَنہٕ مران، نہ چھِ زنمس بیٚیہِ یِوان۔ آتما یہِ مٲرِتھ تہِ چھَنہٕ مران، شریٖر چھُ مگر ناشوان۔ آتما یہِ مٲرِتھ تہِ چھَنہٕ مران، شریٖر چھُ مگر ناشوان۔ گٔژھِتھ سہل سنسار ویوہار، بھوٕ ساگرس لگی تار۔ گٔژھِتھ سہل سنسار ویوہار، بھوٕ ساگرس لگی تار۔ ہرے کرشنا۔ اَز مہرا پٔرِو 20 شلوک، پگاہ پرو وارٕ کارٕ بیٚیہِ۔ ہرے کرشنا۔